السلام علیکم میرے پیارے بچوں، امید ہے کہ آپ صحیح سلامت سے ہوں گے۔ چوتھی جماعت کے طالب علم اپنی اردو سے پڑھتے ہیں۔ شیخ العالم رحمۃ اللہ علیہ۔ بچوں، صفحہ نمبر 41 ہم نے یہ پڑھا۔ آج ہمیں یہاں سے پڑھتے ہیں، یہاں سے پڑھتا ہے۔ شیخ العالم رحمۃ اللہ علیہ نے 1377 عیسوی میں جنم لیا۔ اس وقت آپ کے والدین ضلع کلگام کے ایک گاؤں گیوا میں رہتے تھے۔ شیخ العالم رحمۃ اللہ علیہ نے پیدا ہونے کے بعد اپنی ماں سدرہ موج کا دودھ نہیں پیا۔ اس زمانے کے ہی خدا دوست لل دید کا ادھر سے گزر ہوا۔ انہوں نے شیخ العالم رحمۃ اللہ علیہ کو گود میں لے کر کہا، "ژےٚ مالہِ ژےٚ، زَنہِ ییٚلہِ نہٕ منٛدچھاکھ، ژٕ کیٛازِ چھُکھ منٛدچھان؟" یعنی دودھ پی لو۔ جب تم جنم لینے سے نہیں شرمائے تو دودھ پینے سے کیوں شرماتے ہو؟ کہتے ہیں کہ ننھے شیخ نے یہ سن کر دودھ پی لیا۔ گوٚبریو، اَسہِ پوٚر یہِ راتھ شیخ العالمَس، مطلب، أمۍ سُنٛد، یُس یہِ سیلرٕ سٕنٛز ٲس، أمِس اوس، مطلب، یِم ٲسۍ ہِنٛد، شیخ العالمہٕ سُنٛد یِم گَرِکۍ ٲسۍ، تہٕ یِم ٲسۍ بیٚکہِ مذہبٕکۍ۔ ییٚلہِ یِمو ایٖمان اوٚن، پَتہٕ کیٛاہ بَنے یِم مُسلمان۔ یُس یہِ سیلرٕ سٕنٛز، أمِس کیٛاہ آو ناو تھاونہٕ؟ سالر دیٖن۔ أمۍ سُنٛد نکاح کَتہِ گوٚو؟ سدرہ نام کی ایک پاک باز خاتون سے ہوا۔ دَپان، أمۍ سُنٛد ناو ہسا گوٚو، تٔمِس اوس ناو سدرہ۔ کیٛاہ اوس تٔمِس ناو؟ سدرہ۔ دَپان، یہِ ہسا ٲس واریاہ نیک اَکھ خاتوٗن۔ أمۍ سٕے سۭتۍ ہسا آو أمۍ سُنٛد خانٛدر، أمۍ سُنٛد نکاح گوٚو أمۍ سٕے سۭتۍ۔ تٔمِس کیٛاہ ٲسۍ وَنان؟ سۄ کَمہِ ناوٕ سۭتۍ ٲس مشہوٗر؟ سدرہ موج۔ تٔمِس اوس وَنان سدرہ موج۔ اَمی ناوٕ کِنۍ ٲس یہِ واریاہ مشہوٗر۔ یِتھ کٔنۍ شیخ العالم چھِ مشہوٗر، یِتھَے کٔنۍ ہسا ٲس یہِ۔ دَپان، شیخ العالم ہسا زاو 1377 عیسویَس منٛز، اوٚن أمۍ یَتھ دُنیاہَس منٛز تشریٖف۔ کَتھ منٛز؟ 1377 عیسویَس منٛز ہسا زاو شیخ العالم رحمۃ اللہ علیہ۔ اس وقت، دَپان، اَمہِ وقتہٕ ہسا یِم ٲسۍ أمۍ سٕنٛدۍ والدین، أمۍ سُنٛد مول موج، یِم کَتہِ ٲسۍ؟ ضلع کۄلگٲمِس منٛز۔ کَتہِ ٲسۍ یِم؟ کۄلگامہِ۔ ایک گاؤں، تَتھ ٲسۍ وَنان کیویا۔ کیٛاہ ٲسۍ وَنان؟ کیویا۔ کیویا میں رہتے تھے۔ یِم ٲسۍ وَنان، یِم ٲسۍ روزان أتی۔ شیخ العالم رحمۃ اللہ علیہ نے پیدا ہونے کے بعد اپنی ماں سدرہ موج کا دودھ نہیں پیا۔ دَپان، ییٚمہِ ساتہٕ یہِ شیخ العالم زاو پننہِ ماجہِ، تٔمِس کیٛاہ اوس ناو؟ سدرہ موج۔ ییٚلہِ یہِ زاو، أمۍ چیوٚو نہٕ دۄد کِہیٖنۍ۔ اس زمانے کی خدا دوست لل دید کا ادھر سے گزر ہوا۔ دَپان، أتھۍ زمانَس منٛز ہسا ٲس اَکھ خدا دوست، تَس کیٛاہ اوس ناو؟ لل دید۔ کیٛاہ اوس تٔمِس ناو؟ لل دید۔ دَپان، یہِ ہسا آیہِ اَپٲرۍ۔ أمِس آسہِ ووٚنمُت کہِ یہِ ٲس واریاہ نیک عورت، اَکھ نیک زٔنۍ۔ تۄہہِ چھُو أمِس مُتعلِق اَسہِ چھُ پوٚرمُت یا بوٗزمُت تہِ چھُو تۄہہِ۔ یہِ ٲس واریاہ نیک۔ تہٕ دَپان، أمۍ ہسا کٔر کٲم، ییٚلہِ یہِ اور آے، انہوں نے شیخ العالم رحمۃ اللہ علیہ کو گود میں لے کر کہا۔ دَپان، أمۍ ہسا کٔر کٲم، أمۍ چیوٚو نہٕ دۄد، یِمو ووٚنُکھ أمِس، یہِ چھِنہٕ دۄد چٮ۪وان کِہیٖنۍ۔ دَپان، أمۍ ہسا کٔر یہِ کٲم، أمۍ روٚٹ یہِ کھۄنہِ منٛز۔ کیٛاہ روٚٹُن؟ پنٛنہِ کھۄنہِ منٛز روٚٹُن۔ دوٚپنَس، "ژےٚ مالہِ ژےٚ۔" دوٚپنَس، کیٛاہ ووٚنُس؟ دوٚپنَس، "ژےٚ مالہِ ژےٚ، زَنہِ ییٚلہِ نہٕ منٛدچھوکھ، ژےٚ کیٛازِ چھُکھ منٛدچھان؟" دوٚپنَس، ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛدچھوکھ، چٮ۪نَس کیٛازِ چھُکھ منٛدچھان؟ یعنی دودھ پی لو۔ جب تم جنم لینے سے نہیں شرماتے تو دودھ پینے سے کیوں شرماتے ہو؟ دوٚپنَس، شرمائے تو دودھ پینے سے کیوں شرماتے ہو؟ دوٚپنَس، ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛدچھاوکھ تہٕ ژٕ کیٛازِ چھُکھ منٛدچھان؟ ژٕ کیٛازِ چھُکھ نہٕ دۄد چٮ۪وان؟ ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛدچھاوکھ، شرمیٛاوکھ، تہٕ دۄد چٮ۪نَس کیٛازِ چھُکھ ژٕ شرمان؟ کیٛاہ ووٚننَس؟ دوٚپنَس، یعنی دودھ پی لو، دوٚپنَس، ژٕ چےٚ دۄد۔ جب تم جنم لے، ییٚلہِ نہٕ ژٕ زاوُکھ، ییٚلہِ نہٕ ژٕ تَتھ منٛدچھوکھ، تہٕ دۄد چٮ۪نَس کیٛازِ چھُکھ ژٕ منٛدچھان؟ کہتے ہیں کہ ننھے شیخ نے یہ سن کر دودھ پی لیا۔ دَپان، ییٚلہِ أمۍ بوٗز شیخ العالمَن، یہِ اوس واریاہ نیک، یہِ اوس زٮ۪نہِ پٮ۪ٹھَے نیک، اللہ تعالیٰ ہَن بَنومُت رُت نیک، سانہِ کٔشیٖرِ ہُنٛد اَکھ بادشاہ۔ دَپان، أمۍ ہسا کٔر کٲم، أمۍ ییٚلہِ یہِ بوٗز تہٕ یہِ لوٚگ پانَے دۄد چیٚنہِ۔ کیٛاہ لوٚگ پانَے؟ دۄد چیٚنہِ۔ گوٚبریو، آز گوٚو یُتُے تہٕ اِنشاء اللہ یہِ گوٚو پگاہ پَرُن۔